اور نبی علیہ الصلوۃ والسلام سوال کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ دیٖتو کانٛہہ مثالہ ییٚمہِ چیٖزٕچ، أسۍ وٕچھو رۄبِ ذوالجلال کِتھ کٔنۍ چھِ مُمتہِ زِندٕ کران۔ نبی علیہ الصلوۃ والسلام واپس، کیٛاہ تُہۍ چھِو نا پہاڑن کُن نظر ترٛاوان کِہیٖنۍ؟ ییٚلہِ یِمن پہاڑن منٛز کانٛہہ گاسہٕ تہِ چھُ آسان کِہیٖنۍ، کُل تہِ چھُ آسان کِہیٖنۍ، مٮ۪وٕ تہِ چھُ آسان کِہیٖنۍ، یِم چھِ خۄشک آسان گٔمٕتۍ، دٔدمٕتۍ۔ پتہٕ چھُ رۄبِ ذوالجلال آسمان پٮ۪ٹھ روٗد والان۔ ییٚلہِ چھُ روٗد پٮ۪وان، تُہۍ چھِوا وٕچھان یِمن جنگلن منٛز، یور نہٕ کانٛہہ کھاد لگاونہٕ چھِ گژھان کِہیٖنۍ، یِمن جنگلن منٛز کِتھ کٔنۍ چھِ سرسبز شادٲبی سپدان؟ یِمن جنگلن وٕچھنہٕ کِتھ کٔنۍ چھِ أسۍ 700 کِلوٗمیٖٹر دوٗر یِوان، پتہٕ چھِ یہِ سبزار آسان وٕچھان، کوتاہ چھِ آسان، اَتہِ چھِ پانے پوش تہِ آسان کھٔتمٕتۍ، پانے گاسہٕ تہِ آسان کھوٚتمُت، پانے پھل فروٹ تہِ آسان درٛامٕتۍ۔ یہِ چھِ بٔڑ بار مثال سمجھنہٕ۔ کیٛاہ اِنسان چھُ آسان موٚمُت، یورٕ یی نہٕ کانٛہہ ذات، رۄب چھُ یہِ تَتھ زِندٕ کرُن۔ چوٗنٛکہِ وننہٕ غرض چھُ چیٖز، اکھ اِنسان ییٚلہِ ییٚمہِ وقتہٕ دُنیاہَس منٛز یِوان چھُ، دُنیاہَس منٛز یِنہٕ پتہٕ چھِ یِم پنٕنۍ اوقات سٲری مٔشراوان۔ ییٚمِس چھِ باسان، بہٕ چھُس تہٕ بیٚیہِ چھُنہٕ کٕہٕنۍ، صرف ٲس میٛٲنۍ زندگی، بیٚیہِ آسہِ نہٕ کٲنٛسہِ زندگی۔ رۄب چھُ یاد پاوان کلامِ پاکَس منٛز، نہ تَمہِ مشرقَس